آداب، خبر وِستار سان۔ زندگی کا سفر ہے یہ کیسا سفر، کوئی سمجھا نہیں، کوئی جانا نہیں۔ شاعر شعر میں فرمانا چاہتے ہیں کہ ہوٲیی سفرس یُس زنٛگ لوٚگ، معٲفی دِیِو، زنٛگ لوٚگ، یہِ توٚر نہٕ کٲنٛسہِ تہِ فِکرِ، تِکیٛازِ جہازٕ کِراے چھِ وٕنکیٚس کلہٕ پیٚٹھۍ۔ دُبے تہٕ امریکہ سفر چھُ وٕنکیٚس سستہٕ کٔشیٖرِ ہٕنٛدِ کھۄتہٕ۔ کٔشیٖر چھِ اکھ سیاحتی جاے، لچھِ بٔدۍ لُکھ چھِ کٔشیٖرِ یِوان گژھان۔ اَسہِ ٲس وۄنۍ ہِشی کتھا، لُکھ چھِ ونان کہِ کم سے کم یِم یِوان گژھان چھِ نیٚبرِمو مُلکو پٮ۪ٹھ یور، تِمنٕے ہٕنٛدِ خٲطرٕ کٔرۍتو جہازٕ کِراین منٛز کمی، سون ٹاسا تہِ نیرٮ۪س تٔتھۍ منٛز۔ بۄنہٕ گام کِس امبلالس گوٚو پٔتِم شب پتھ تہٕ برٛونٛہِم برٛونٛہہ تمہِ ساتہٕ، ییٚمہِ ساتہٕ تٔمۍ تمہِ جہازٕچ ٹکٹ کینسل گٔے، ییٚمہِ جہازٕچ کمپنی دیوول کوٚڑ۔ گوٚو، گوٚو تہٕ گوٚو، سُہ گوٚو اند ہٮ۪تھٕے۔ سۭتی پیسنجر تہِ گوٚو، وقت تہِ گوٚو، کنیکٹنگ جہاز تہِ گوٚو، کرایہِ قۭمتھ تہِ گوٚو۔ آل کشمیر عیال بار ایسوسیشنٕکۍ ترجمان شُرۍ وول کھیٚیا ہِرِ وول پنُن چھُ پننِس أکِس بیانس منٛز فرماوان کہِ بٲژن سۭتۍ سفر کرُن چھُ وۄنۍ خواب۔ رباب بویُکھ أکِس عام پیسنجرس، بیٚیہِ چھُنہٕ کانٛہہ آواز تہِ بوزان۔ ییٚتہِ پٮ۪ٹھ دِلہِ جہازس کھسُن مٲنۍ تو زٔمیٖنہِ کنالس ٹاس دیُن یا پنٕنۍ بۄکہٕ what کَرٕنۍ۔ کٲشِرۍ لُکھ بِچٲرۍ لٔگۍ اپٲرۍ تہِ ژۄکرس۔ زٔمیٖنس چھُ پیاران ڈوزر، بۄکہٕ وچن چھےٚ کنہِ، تتھ چھُ پیاران کرٛیشر۔ مُنن ووٚن ماجہِ، موجی بہٕ بنہٕ پایلاٹ۔ پتہٕ آسہٕ پننہِ مکانہٕ پٮ۪ٹھۍ یپٲری جہازس منٛز نیران۔ ماجہِ ووٚننس، ییٚلہِ ژٕ نیرکھ، بہٕ کِتھ کٔنۍ پرٛزناوتھ؟ مُنن دوٚپُس، یُتھُے بہٕ پننہِ مکانہٕ پٮ۪ٹھۍ آسہٕ نیران، بہٕ آسہٕ اکھ بم بۄن کُن ترٛاوان۔